یُس دھوکہٕ بٲزی کرِ، وٕچھتو کم کم چیٖز ترٲے دھوکہٕ ورٲے اَسہِ. میون اکھ مُفصل کِتاب چھُ دھوکس پٮ۪ٹھ، مُفصل کمن کمن چیٖزن منٛز چھُ دھوکہٕ دِوان اَسہِ، اَسہِ کُس چیٖز تھوٚو دھوکہٕ ورٲے اِلا ماشاء اللہ، خصوٗصن خانٛدرٕ کِس موقعس پٮ۪ٹھ. کورِ مٲلِس چھِ کم تعریٖف یِوان کرنہٕ، لڑکہٕ مٲلِس چھِ کم تعریٖف یِوان کرنہٕ، مگر ییٚلہِ خانٛدر گژھان اللہ تعالیٰ کٔرِن رحم، راتھ چھِ مےٚ نِش بچی اکھ سروٗڈن اکھ پنٕنۍ، یِم برٛکھ یِم تکلیف یُس دنٛد چھِ، 3 ؤری چھِ گٔمٕتۍ خانٛدارس سۭتۍ کتھ کرنے، خوٗن بنٛد، یہِ چھِ حالت. اور ییٚلہِ سُہ پنٕنۍ درد مندانا، بہٕ دپہٕ دۄنوٕنی چھُ بوزُن ضروٗری، ییٚلہِ سُہ پنٕنۍ درد مندانا سٹوری ٲس ونان، ودنہٕ ورٲے ٲس نہٕ سُہ کتھٕے کران کِہیٖنۍ. یہِ چھُ سون حال زار. مسلمانو، اسلامس سمجھو مذہب، اسلام ستون سیلبس. اسہِ گٔے پرابلم، اسہِ سمجھو یہِ مذہب، یہِ چھِ بٔڑ پرابلم. یہِ سمجھو نِصاب پنُن، یہِ سمجھو آبِ حیات پنُن، یہِ سمجھو زندگی پنٕنۍ. اسہِ چھِنہٕ کِہیٖنۍ اسلام ورٲے، اسلام چھُ سانہِ ورٲے. اللہ اللہ رب ذوالجلال سُنٛد قسم، اسلام چھُ سانہِ ورٲے تہِ زینہِ اسلام، اسلام گژھِ نہٕ رسوا نعوذ باللہ، مگر أسۍ زینو نہٕ اسلامس ورٲے. اسہِ چھُنہٕ شوٗبٕے کانٛہہ اسلام ورٲے، یِم چھِنہٕ مولوی صٲبٕنۍ جذبات کینٛہہ. یہِ چھُس بہٕ تۄہہِ وَنان علاوہ جیل بصیٖرا، بَے چویِس وَنان کانٛہہ،